پیغمبر کریم صلی اللہ علیہ وسلم چھُ أکِس موقعس پٮ۪ٹھ أکِس شخصس اصل پٲٹھۍ اکھ کاونسلنگ کران۔ یہِ صحابی آو، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دیٖتو اجازت، بہٕ حض کرٕ ہا بدکٲری، بہٕ تھاوٕ ہا بیٚکِس سۭتۍ رِلیشن، مےٚ دیٖتو امیُک اجازت۔ یہِ چھُ جوان آسان۔ راوی چھُ بیان کران کہِ صحابن ہسا کھوٚت زبردست شرارت۔ أمِس ہسا ٲسۍ أڑۍ پتھ کُن لمان کہِ پیغمبرس تہِ چھُکھ ژٕ یہِ گُستٲخی کران۔ بہرحال رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اخلاقٕکۍ اعلیٰ پیامس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم فرموو أمِس کہِ أمۍ ووٚن مےٚ قریب۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم قریب آو اننہٕ، أمِس چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "وَل سا گوٚبرا ژٕ بیٚیہِ تہِ۔" اَمہِ پتہٕ چھُ أمِس رسول اللہ صلی اللہ علیہ وسلم فرماوان، دَپان چھُ، "ژٕ کرکھٕ پسنٛد چانہِ ماجہِ سۭتۍ کرِ کانٛہہ بدکٲری؟ ژٕ چھُکھٕ یہِ پسنٛد کران؟" أمۍ کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، یہِ گژھٮ۪م نہٕ برداش، بہٕ حض کرن أتی قتل یہِ۔" دوٚپُس، "اَدٕ بیٛاکھ کِتھ پٲٹھۍ کرِ برداش کہِ تٔمۍ سٕنٛدِ ماجہِ سۭتۍ کرکھ ژٕ کیٛاہ؟ بدکٲری؟" اَمہِ پتہٕ ووٚنُس، "ژٕ چھُکھٕ یہِ برداش کران کہِ چانہِ کورِ سۭتۍ کانٛہہ کرِ بدکٲری؟" أمۍ کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، یہِ نہ حض یژھٕ نہٕ بہٕ کُلیتن، اگر حض میٲنِس جانس ٹُکرٕ تہِ گژھن، مگر یہِ یژھٕ نہٕ بہٕ کینٛہہ۔" دوٚپُس، "اَدٕ بیٛاکھ کِتھ پٲٹھۍ کرِ برداش تٔمۍ سٕنٛدِ کورِ سۭتۍ کیٛاہ یی بدکٲری کرنہٕ؟" رسول اللہ صلی اللہ علیہ وسلم فرمووُس، "کیٛاہ ژٕ چھُکھٕ یہِ برداش کران چانہِ بیٚنہِ سۭتۍ کانٛہہ کرِ بدکٲری؟" أمۍ کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض۔" یِتھے پٲٹھۍ ووٚنُس یہِ ماسہِ ہُنٛد، پتہٕ ووٚنُس پۄپھِ ہُنٛد، أمۍ ووٚن عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، یہِ گژھِ نہٕ مےٚ برداش۔" دوٚپُس، "یِتھے پٲٹھۍ بیٛاکھ کِتھ پٲٹھۍ ہیٚکہِ برداش کٔرِتھ؟" اَمہِ پتہٕ چھُ پیغمبر کریم صلی اللہ علیہ وسلم أمِس برونٛہہ کُن اَنان، پتہٕ چھِ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ دستانہِ مبارک پھیران، پتہٕ چھِ اللہ تعالیٰ ہس دعا کران، "پاک پروردگارا، أمۍ سٕنٛز شرم گاہ کر حفاظت، أمۍ سُنٛد دل پھیرو اسلامس کُن۔" اور راوی چھُ کران بیان کہِ اَمہِ پوٚتُس ہسا چھُ یہِ صحابی ونان، "میٲنِس دلس منٛز آو نہٕ بدکٲری ہُنٛد خیال تہِ پتہٕ کِہیٖنۍ۔" اَمہِ تَل چھِ اَسہِ تران فِکرِ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ چھِ أمِس کیٛاہ کران؟ کاونسلنگ کران۔ أمِس کَتہِ چھُ رسول اللہ صلی اللہ علیہ وسلم کَتھ تران اَصٕل پٲٹھۍ فِکرِ کہِ ماجہِ ہٕنٛز مثال دِوان، بیٚنہِ ہٕنٛز مثال دِوان، کورِ ہٕنٛز مثال دِوان۔ گوٚو زبردست، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ کاونسلنگ کران۔ اَتھ موضوعس پٮ۪ٹھ، اَتھ ٹاپِکس پٮ۪ٹھ پَزِ اَسہِ پَنٕنۍ کھُل کے کَتھ کَرٕنۍ، چاہے بَچہٕ آسہِ سون، چاہے کوٗر آسہِ أکِس ماجہِ، کھُل کے تٔمِس سۭتۍ کَتھ کَرٕنۍ، کاونسلنگ تٔمِس کَرٕنۍ۔ اِسلام چھُ اَسہِ یی وَنان، أمِس کورِ، أمِس نیٚچوِس سۭتۍ، أمِس چھِ کاونسلنگ کَرٕنۍ۔ یِتھ پٲٹھۍ پیغمبر کریم صلی اللہ علیہ وسلم أمِس کیٛاہ کٔر؟ کاونسلنگ کٔر۔ گوٚو یہِ چھِ سٲنِس گَرَس اَندَر یہِ ذِمہٕ دٲری گَرٕچ خانٛدارٕچ، سۄ چھِ کاونسلنگ کَرٕنۍ۔ تہٕ یُس اَسہِ یہِ رِلیشن چھُ وٕچھان، اَتھ منٛز چھِ أسۍ گۄڈٕنیُکُے وجوہات وٕچھان، سُہ چھُ نمبر 1۔ کینٛہہ وجوہات وَنہٕ بہٕ، گۄڈٕنیُکُے وجوہات وَنہٕ بہٕ کہِ سُہ چھُ خوفِ خۄدا۔ قرآن چھُ اَسہِ بار بار وَنان، "اتقوا اللہ"، خۄدایَس کھوٗژِو۔ ییٚلہِ نہٕ سانہِ کورِ، سانہِ ماجہِ، سانہِ بیٚنہِ اَندَر خوفِ خۄدا چھُ آسان، سٲنِس جوانَس اَندَر کِہیٖنۍ، سُہ چھُ رِلیشنَس منٛز یِوان۔ ییٚلہِ نہٕ سُہ خۄدایَس کھوٗژ، آٹومیٹِکلی منٛز چھُ دِل چھُ اللہ تعالیٰ ہَن بَنومُت، اَتھ منٛز گژھِ کٲنٛسہِ ہُنٛد محبت آسُن۔ ییٚلہِ نہٕ اَتھ منٛز خوفِ خۄدا چھُ آسان کِہیٖنۍ، ییٚلہِ نہٕ یہِ خۄدایَس کھوژان چھُ آسان کِہیٖنۍ، آٹومیٹِکلی چھُ یِوان بیٚکہِ سٕنٛدِس کَتھ منٛز؟ رِلیشنَس منٛز یِوان۔ اللہ تعالیٰ چھُ فرماوان بار بار قرآنَس منٛز، "اتقوا اللہ"، اللہ تعالیٰ ہَس کیٛاہ کٔرۍزیو؟ اللہ تعالیٰ ہَس کھوٗژزیو۔ اللہ تعالیٰ سُنٛد خوف کٔرۍزیو اختیار۔ ییٚلہِ أمِس خوفِ خۄدا چھُ آسان کِہیٖنۍ، یہِ چھُ رِلیشنَس منٛز یِوان۔ أڑۍ جوان چھِ وَنان، اَجہِ کورِ چھِ وَنان، أسۍ چھِ کَران ٹرٛوٗ لَو، أسۍ چھِ کَران پاک محبت۔ حرام چھا کُنہِ جایہِ پاک تہِ گژھان؟ شراب چھُ، یہِ چھُ حرام، یہِ گژھِ نہٕ کُنہِ ساتہٕ حرام تہٕ کُنہِ ساتہٕ گژھِ حلال، یہِ چھُنہٕ گژھان۔ سور چھُ، یہِ چھُ حرام، یہِ ہیٚکہِ نہٕ کُنہِ ساتہٕ حلال گٔژھِتھ، یہِ ہیٚکہِ نہٕ کُنہِ ساتہٕ حلال گٔژھِتھ۔ سور چھُ، یہِ چھُ حرامٕے، یِتھَے پٲٹھۍ چھُ یہِ تہِ، یہِ تہِ چھُ حرامٕے۔ قرآن چھُ اَسہِ سانہِ خٲطرٕ آیڈیل وَنان، سُہ چھُ حضرت یوسف علیہ الصلوۃ والسلام، أمۍ سٕنٛز زندگی۔ قرآن چھُ اَسہِ آیڈیل وَنان حضرت یوسف علیہ الصلوۃ والسلام، یہِ کِتھ پٲٹھۍ چھُ بچپنَس منٛز اَمہِ گۄناہ نِش بچان۔ حضرت یوسف علیہ الصلوۃ والسلام چھُ زلیخا وَنان، "ہیت لک، ژٕ یہِ مےٚ نِش، وَلہٕ گۄناہ کَرو۔" مگر قرآن چھُ اَسہِ وَنان حضرت یوسف علیہ الصلوۃ والسلام بچو اَمہِ نِش، کَمہِ نِش؟ اَمہِ گۄناہ نِش۔ آیڈیل چھُ حضرت یوسف علیہ الصلوۃ والسلام۔ نیکی کَرٕنۍ چھُ واریاہ سہل، نیکی کَرٕنۍ، نٮ۪ماز پَرٕنۍ، زکوٰۃ دیُن چھُ سہل، مگر گۄناہو نِش بچُن چھُ، یہِ چھُ واریاہ مُشکِل۔ گۄناہو نِش بچُن، یہِ چھُ واریاہ مُشکِل۔ اَکھ واقعہ چھُ یِوان منسوٗب کرنہٕ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ سٕنٛدِس وقتس کُن۔ أڑۍ چھِ کران بدل وقتس منٛز۔ اَکھ جوان اوس، یہِ اوس أکِس جنگلس منٛز آسان۔ أمِس ٲسۍ اَتہِ تیٖر ویٖر بقایا چیٖز آسان، یہِ اوس أتھۍ منٛز پنٕنۍ زندگی گُزاران۔ اَمہِ وقتہٕ کِس بادشاہس چھِ پٮ۪وان کٲم، أمِس چھِ کوٗر نیران شِکار کرنہٕ خٲطرٕ جنگلس منٛز۔ ییٚلہِ یہِ جنگلس منٛز پکان چھُ، اَتہِ چھُ روٗد لاگان زبردست۔ ییٚلہِ روٗد پیوٚو زبردست، أمِس گوٚو یہِ پننِس اَتھ یہِ فوج یُس اوس بادشاہ سُنٛد، یہِ گٔے اَمہِ فوجہِ نِش ژھٮ۪نہٕ۔ اَمہِ پوٚتُس چھُ یہِ جنگلس منٛز ژھانٛڈان، مےٚ گٔژھ کُنہِ جایہِ وَتھ آسٕنۍ۔ اَتہِ چھِ جنگلس منٛز جانور تہِ آسان۔ بہرحال، محرک دان لیکھان کہِ یہِ ہسا چھُ پکان پکان، أمۍ وٕچھ دوٗرِ أکِس جایہِ جنگلس منٛز ژوٗنٛٹھ۔ یہِ ہسا گٔے دوران دوران، یہِ وٲژ اَتھ پہرِ نزدیٖک۔ اَتہِ چھِ وٕچھان اَکھ جوان، یہِ چھُ أمِس دروازس دِوان صدا کہِ مےٚ ترٛاو تہٕ دروازٕ یَلہٕ۔ ییٚلہِ یہِ جوان دروازس کُن آو، أمۍ وٕچھ اَتہِ جوان لڑکی، أمۍ چھِ ژھٕنان دروازٕ بنٛد کٔرِتھ، دَپان چھُس، "بہٕ دِمے نہٕ ییٚتہِ جاے، بہٕ چھُس کُنُے زوٚن۔" بہرحال، مورخ دان چھِ لیکھان کہِ أمۍ ہسا کوٚر أمِس سوال، دوٚپنَس، "نیٚبٕرۍ کِنۍ چھِ جنگلی جانور، یِم کھٮ۪ن مےٚ وۄنۍ، خۄدا را مےٚ ترٛاو تہٕ دروازٕ۔" اَمہِ پوٚتُس ییٚلہِ یہِ جوان أمِس اَندَر چھُ ژانان، یہِ چھُ أمِس ہاوان پنٛنِس اَتھ بِستَرَس منٛز، مگر یہِ چھُ آسان قرآنِ مجیدٕچ تِلاوت کران۔ اَمہِ پوٚتُس چھُ یہِ وٕچھان اَکھ عجیٖب منظر۔ یہِ جوان چھُ آسان 5 مِنٹَن بیٚہوان، پَتہٕ چھُ یہِ شمعس پٮ۪ٹھ تھاوان، 5 مِنٹ چھِ بیٚیہِ دِوان، یہِ چھُ بیٚیہِ تھاوان شمعس پٮ۪ٹھ اَتھٕ۔ یہِ خاتوٗن چھِ أمِس، یہِ لڑکی، حُسنہٕ جمال وجہ صُبحن وَنان، دَپان چھِ، "ژٕ کیٛاہ اوسُکھ یہِ کَران؟ اَتھ شمعس پٮ۪ٹھ کیٛازِ اوسُکھ ژٕ اَتھٕ تھاوان؟" دوٚپنَس، "ییٚلہِ تہِ مےٚ گۄنہُک تصور اوس یِوان دِلَس اَندَر، بہٕ اوسُس شمعس پٮ۪ٹھ تھاوان اَتھٕ، بہٕ اوسُس وَنان پنٛنِس پانَس، ییٚلہِ ژٕ یہِ نار ژالَکھ، تیٚلہِ کَر ژٕ أمِس سۭتۍ کیٛاہ؟ گۄناہ۔" گوٚو أمِس جوانَس اوس اَتٮ۪ن کیٛاہ اوس؟ أمِس اوس خوفِ خدا۔ مسلمس اندر چھُ حدیث مبارک، بخاریس اندر تہِ چھُ حدیث مبارک۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، قیامتُک منظر آسہِ۔ أڑۍ آسن عٲرقس منٛز زنٛگن تام گژھان، أڑۍ آسن عٲرقس منٛز تلہٕ پتہٕ تل گٔمٕتۍ۔ یہِ آسہِ سُہ منظر، آفتاب آسہِ بالکل نزدیٖک۔ فرمو، کٲنٛسہِ ہُنٛد سایہِ آسہِ نہٕ، کٲنٛسہِ ہُنٛد شہجار آسہِ نہٕ، سوائے حضرت اللہ جل شانہ۔ أمۍ سُنٛد سایہِ آسہِ، اَمیُک عرشُک سایہِ آسہِ تَمہِ ساتہٕ۔ اللہ تعالیٰ دِیہِ ستن اشخاصن پننِس عرشس اندر جاے۔ فرمووُکھ، ستھ نفر آسن یِمن اللہ تعالیٰ پننِس سایس اندر جاے دِیہِ، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ۔ تتھ منٛز آسہِ سُہ اکھ شخص سُہ، رسول اللہ صلی اللہ علیہ وسلم فرمو، "رجل دعته امرأة ذات منصب وجمال إلى نفسها فقال إني أخاف الله۔" اکھ سُہ جوان ییٚمِس دعوت دِیہِ اکھ حسن جمال والٮ۪ن اکھ لڑکی، دپٮ۪س، "کیٛاہ، وَلہٕ أسۍ کرو گۄناہ؟" یہِ ونٮ۪س، "إني أخاف الله، بہٕ چھُس کھوژان کٔمِس؟ خدایس۔" یہِ چھُنہٕ لڑکے یوت کینٛہہ، یہِ آسہِ خاتوٗن تہِ، یہِ آسہِ سٲنۍ کوٗر تہِ، یہِ آسہِ سٲنۍ بیٚنہِ تہِ۔ ییٚلہِ أمِس کانٛہہ لڑکہٕ آسہِ وَنان، "وَلہٕ أسۍ تھاوو رِلیشن"، یہِ آسہِ وَنان، "إني أخاف الله، بہٕ چھُسے کھوژان کٔمِس؟ خدایس۔ مےٚ چھُ خوفِ خدا، بہٕ چھُس اللہ تعالیٰ ہَس کھوژان۔" ییٚلہِ تہِ کُنہِ تہِ معاشرس منٛز آسہِ گۄناہ آسہِ، گۄناہو نِش آسہِ پَنُن جوان محفوٗظ تھاوُن، پَنٕنۍ سوسایٹی، تَتھ چھِ ترٛےٚ چیٖز آسان۔ ترٛیٚیو چیٖز چھِ آسان، ییٚمہِ کِس دباوَس منٛز اَکھ معاشرٕ چھُ پاک سپدان۔ نمبر 1، اَتہِ آسہِ معاشرُک دباو۔ اَتٮ۪ن آسہِ لُکَن ہُنٛد یُتھ دباو کہِ اَکھ جوان تہٕ اَکھ لٔڑکی، یہِ آسہِ نہٕ گۄناہ ہٮ۪کان اَتہِ کٔرِتھ۔ اَوَے ٲسِو تُہۍ وٕچھان، سٲنۍ جوان لٔڑکہٕ یا لٔڑکی، ییٚلہِ یِمَن اَکھ أکِس سَمکھٕنۍ چھِ آسان گژھان، یِم چھِنہٕ اَتھ محلَس منٛز گژھان، یِم چھِ گژھان کوٚت؟ تَتھ محلَس منٛز ییٚتہِ نہٕ یِمَن زانان آسان کِہیٖنۍ۔ گۄڈٕنیُکُے چیٖز، اَتہِ چھُ آسان یِمَن معاشرُک دباو۔ اَتیُک محلہٕ، اَتیُک معاشرٕ چھُنہٕ یہِ برداشت کران کِہیٖنۍ۔ گۄڈٕنیُکُے معاشرُک آسہِ کیٛاہ؟ دباو۔ نمبر 2، اَتیُک قونوٗن آسہِ سخت۔ قونوٗن آسہِ اَتھ معاشرَس، اَتھ سوسایٹی منٛز یوٗتاہ سخت کہِ کانٛہہ آسہِ نہٕ گۄناہ یَژھان ہٮ۪کان کٔرِتھ، یہِ آسہِ یَژھان مگر ہٮ۪کان آسہِ نہٕ کٔرِتھ۔ نمبر 3، خوفِ خدا آسہِ۔ مگر یِمَن سارنٕے کھۄتہٕ یُس ٹاپر چھُ، سُہ چھُ خوفِ خدا۔ اَکھ جوان چھُ، أمِس چھُ شامَس اَکھ جوان، اَکھ لٔڑکہٕ تہٕ اَکھ لٔڑکی، أمِس چھُ موبایل فون، یہِ چھُ بِستَرَس منٛز، کَمرَس چھِ چِٹھکہِ لَگٲیِتھ، نہ چھُ معاشرُک دباو، نہ چھُ قونوٗن سخت، یہِ ہیٚکہِ موبایل کٔڑِتھ، یہِ ہیٚکہِ گۄناہ، مگر اگر أمِس رُکایہِ اَتٮ۪ن، رُکایَس کُس؟ خوفِ خدا۔ گژھِ اَتٮ۪ن وَنُن، "إني أخاف الله، بہٕ چھُس کھوژان کٔمِس؟ خدایَس۔" گوٚو نمبر 1، سٲنِس جوانَس منٛز گژھِ آسُن خوفِ خدا۔ ییٚلہِ أمِس خوفِ خدا چھُ آسان کِہیٖنۍ، یہِ چھُ رِلیشنَس منٛز یِوان۔ نمبر 2، أہٕنٛدِس دِلَس منٛز چھُنہٕ آسان اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سُنٛد رسوٗل صلی اللہ علیہ وسلم سُنٛد محبت۔ ییٚلہِ یِمَن محبت چھُ آسان، دِلَس منٛز گژھِ کٲنٛسہِ ہُنٛد محبت آسُن۔ ییٚلہِ نہٕ خۄدا تہٕ خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم سُنٛد محبت اوس، آٹومیٹِکلی اَتھ منٛز چھُ کٲنٛسہِ ہُنٛد محبت وَسان۔ اللہ تعالیٰ فرماوان قرآنِ مجیدس اندر، "ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله۔" اللہ تعالیٰ فرماوان، واریاہ کینٛہہ چھِ تِم لُکھ یِمو ہسا اللہ تعالیٰ ہس بغٲر باقین چیٖزن سۭتۍ محبت کران، كحب الله، یِتھ پٲٹھۍ یِمن اللہ تعالیٰ سُنٛد محبت اوس کرُن۔ انداد یعنی اللہ تعالیٰ ہس برابر چھِکھ تھٲومٕتۍ۔ كحب الله والذين آمنوا، مگر یِمو ایمان اوٚن خۄدایس پٮ۪ٹھ، أشد حبا لله، یِمن چھُ سارنٕے کھۄتہٕ سخت محبت کٔمۍ سُنٛد آسان؟ اللہ تعالیٰ سُنٛد محبت آسان۔ اتھ چھِ علماء کرام لیکھان، شرک فی المحبت۔ شرک چھُنہٕ ہُتُے یوت کینٛہہ قبرِ کرُن سجدٕ، شرک چھُنہٕ یُتُے یوت کینٛہہ غٲر اللہس منٛگُن دُعا، شرک چھُ یہِ تہِ کٲنٛسہِ ہُنٛد چیٖزُک آسہِ محبت ژےٚ زیادٕ، ژےٚ آسہِ مالُک محبت، یوٗتاہ آسہِ ژےٚ مالُک محبت، ژٕ ترٛاوَکھ دیٖن پَسہِ پُشتہٕ۔ ژےٚ آسہِ اولادَن یوٗتاہ محبت، ژٕ ترٛاوَکھ دیٖن پَسہِ پُشتہٕ۔ ژےٚ آسہِ پَنُن جاب، پَنٕنۍ نوکری، اَتھ سۭتۍ آسہِ یوٗتاہ ژےٚ محبت، دیٖن ترٛاوَکھ ژٕ کیٛاہ؟ پَسہِ پُشتہٕ۔ دَپان اَتھ چھِ وَنان شرک فی المحبت۔ محبت کَرُن کَتھ منٛز؟ شرک فی المحبت۔ یوٗتاہ آسہِ ژےٚ محبت کُنہِ چیٖزُک، خۄداے ترٛاوان کیٛاہ؟ پَسہِ پُشتہٕ۔ اللہ تعالیٰ فرماوان، یہِ واریاہ چیٖز چھِ تِم آسان، یِمَن چھُ آسان محبت کٔمۍ سُنٛد؟ باقیَن چیٖزَن ہُنٛد اللہ تعالیٰ ترٛٲوِتھ۔ گوٚو بیٛاکھ دوٚیِم چیٖز چھُ آسان، سُہ چھُ آسان اللہ تعالیٰ سُنٛد محبت۔ ییٚلہِ نہٕ سٲنِس جوانَس، سانہِ کورِ، سانہِ بیٚنہِ چھُ آسان اللہ تعالیٰ سُنٛد محبت کِہیٖنۍ، آٹومیٹِکلی چھُ اَتھ منٛز غٲر محرم سُنٛد محبت وَسان۔ یہِ اوس دوٚیِم چیٖز۔ ترٛیٚیِم چیٖز چھُ آسان، سانٮ۪ن گَرَن منٛز چھِنہٕ أسۍ توجہ دِوان پنٛنٮ۪ن اولادَن کُن۔ یہِ تہِ چھُ اَکھ مسلہٕ اَتھ منٛز بَنان۔ ییٚلہِ أسۍ کورِ کُن توجہ چھِ دِوان کِہیٖنۍ، پنٛنِس نیٚچوِس کُن توجہ چھِ دِوان کِہیٖنۍ، آٹومیٹِکلی سٲنۍ کوٗر چھِ گژھان غٲر محرمَس کُن توجہ۔ أمِس چھِ آسان ٹیٖن سۄ لایف کہِ یہِ چھُ یَژھان کہِ مےٚ گوٚژھ مُتوجہ گژھُن کانٛہہ، میٛٲنۍ کَتھ گژھِ کانٛہہ بوزُن، میون تعریٖف گوٚژھ کانٛہہ کَرُن۔ ییٚلہِ أمِس مول چھُ توجہ دِوان کِہیٖنۍ، آٹومیٹِکلی چھِ یہِ گژھان بیٚکِس کُن توجہ، یہِ چھِ غٲر محرمَس کُن گژھان یہِ کوٗر توجہ، یہِ لٔڑکہٕ گژھان توجہ۔ ییٚلہِ أمِس مول چھُ دِوان گَرَس اَندَر وقت کِہیٖنۍ، یہِ چھُ 24 گٲنٛٹَن موبایل فونَس سۭتۍ آسان آوُر، آٹومیٹِکلی یہِ جوان تہٕ یہِ کوٗر، یہِ چھِ گژھان بیٚکہِ سٕنٛدِس محبتَس منٛز گِرفتار۔ پَتہٕ چھِ آسان، ییٚلہِ نہٕ مول چھُ دِوان ٹایم پنٛنہِ کورِ کُن کِہیٖنۍ، پنٛنِس نیٚچوِس کُن کِہیٖنۍ، اور محلَس منٛز چھِ آسان واریاہ چرسی، محلَس منٛز چھِ آسان واریاہ تِم چرس تہٕ ڈرٛگٕس کَران، تِمَن خٲطرٕ چھُ آسان یِمَن خٲطرٕ واریاہ وقت، اور یِم چھِ گژھان یِمنٕے کُن مُتوجہ، اور تِم چھِ یِمَن پنٛنہِ ہوسُک شِکار بَناوان۔ گوٚو، یہِ چھُ آسان ترٛیٚیِم چانٕس چھُ آسان کہِ ییٚلہِ أسۍ پنٕنٮ۪ن اولادن کُن توجہ چھِ دِوان کِہیٖنۍ۔ یہِ چھُ حضرت یوسف علیہ الصلوۃ والسلام، مول کوٗتاہ توجہ اوس أمِس دِوان، یِمن کۭژاہ ٲس رِلیشن ٹھیٖک ٹھاک کہِ حضرت یوسف علیہ الصلوۃ والسلام چھُ خواب وٕچھان، یہِ چھُ پنُن خواب وَنان کٔمِس؟ پننِس مٲلِس۔ سُہ چھِ رِلیشن کۭژاہ ٲس۔ آز ہیٚکیٛاہ پنُن نیٚچوٗ مٲلِس کیٛاہ پنُن خواب ؤنِتھ؟ سُہ دَپٮ۪س، خبر کَپٲرۍ چھُکھ مقبرٕ پٮ۪ٹھ آمُت، خبر کیٛاہ چھُکھ کھٮ۪وان، پَتہٕ چھُ خبر کیٛاہ وٕچھان۔ ییٚتہِ چھُ خواب وَنان نیٚچوٗ کٔمِس؟ مٲلِس۔ ہُتہِ وٕچھِو تُہۍ حضرت ابراہیم علیہ الصلوۃ والسلام، سُہ چھُ خواب وٕچھان، سُہ چھُ وَنان کٔمِس؟ پننِس نیٚچوِس، یا بنی انی ارى في المنام أني أذبحك فانظر ماذا ترى۔ اَمہِ تَل چھِ تَران فِکرِ رِلیشن کۭژاہ ٲس یِمَن مٲلۍ پۄترَن مضبوٗط۔ گوٚو، ییٚلہِ یہِ رِلیشن مضبوٗط آسہِ، ییٚلہِ تہِ کانٛہہ حٲدثہٕ یی، کانٛہہ سُہ مسلہٕ گژھِ أکِس جوانَس، أکِس نیٚچوِس، أکِس کورِ، سُہ گژھِ گۄڈٕنٮ۪تھ وَنُن سُہ کٔمِس؟ پننِس مٲلِس تہٕ ماجہِ۔ گوٚو، یہِ گژھِ رِلیشن ییٖژاہ مضبوٗط آسٕنۍ۔ گوٚو، ییٚلہِ یہِ رِلیشن مضبوٗط چھُ آسان کِہیٖنۍ، اَمہِ کِس نتیٖجَس منٛز کیٛاہ چھُ گژھان؟ یہِ چھُ یہِ جوان، کٲنٛسہِ سٲنۍ کوٗر تہٕ یُس سون لٔڑکہٕ، یہِ چھُ غٲر محرم سٕنٛدِس محبتَس منٛز گژھان گِرفتار۔ نمبر 4، ییٚلہِ سانٮ۪ن گرن منٛز ٹی وی چھُ آسان، فِلم تہٕ ڈرامہ ییٚلہِ یِم وٕچھان چھِ سٲنۍ جوان، یِم چھِ پتہٕ تصوُر کران، لڑکہٕ کران تصوُر کہِ بہٕ چھُس ہیٖرو، لڑکی چھِ تصوُر کران بہٕ چھَس ہیٖرویِن، پتہٕ چھِ یِم یِہوٚے کردار کرنٕچ کوٗشِش کران۔ یُس ڈراماہس منٛز یۄس ہیٖرویِن یُس کردار چھِ کران، یہِ لڑکی چھِ یژھان بہٕ کرا یِہوٚے کردار۔ لڑکہٕ جوان سون ییٚلہِ یہِ وٕچھان چھُ ہیٖرو، یہِ چھُ یژھان بہٕ چھُس کیٛاہ، بہٕ چھُس وۄنۍ یِہوٚے ہیٖرو، یہِ چھُ یِہوٚے کرنٕچ کوٗشِش کران، چاہے ڈرامہ آسہِ یا یہِ فِلم آسہِ۔ ییٚلہِ یہِ وٕچھان چھُ، یہِ چھُ پتہٕ پرٛیکٹِکلی کرنٕچ کوٗشِش کران۔ اَوَے ٲسِو تُہۍ وٕچھان سانٮ۪ن جوانن اندر آز یُس جوش چھُ، یُس جذبہٕ چھُ، معموٗلی کَتھ چھِ گژھان، برداشت چھُنہٕ آسان، یِم چھِ فوری طور پر لڑٲے کران۔ یِم چھِ پتہٕ پننہِ جایہِ سمجھان أسۍ چھِ سُہ گینگسٹر، یُس سُہ فِلمن منٛز چھُ آسان، سُہ فِلمہِ ہُنٛد سُہ سیٖن چھُ آسان الگ، رِیَل لایف چھِ آسان الگ۔ یِم چھِ باسان برابر أسۍ چھِ تی، یَتھ فِلمہِ منٛز یُس یہِ کردار چھُ، بہٕ چھُس یِہوٚے۔ گوٚو، ژوٗرِم چیٖز چھُ آسان، ییٚلہِ سٲنۍ جوان لڑکہٕ یا لڑکی ییٚلہِ یِم فِلمہٕ چھِ وٕچھان، یِم چھِ تصوُر کران بہٕ چھُس ہیٖرو، ہۄ چھِ کران تصوُر بہٕ چھُس ہیٖرویِن، پتہٕ چھِ یِم یِہوٚے پرٛیکٹِکل کرنٕچ کوٗشِش کران۔ پتہٕ ییٚلہِ اَتھ منٛز فحش ریکارڈ چھِ آسان، فحش گانہٕ چھِ آسان، یِم چھِ یہِ کوٗشِش کرنٕچ، یِہوٚے پرٛیکٹِکل کرنٕچ کوٗشِش کران۔ یہِ چھُ ژوٗرِم وجوٗہات۔ پوٗنٛژِم وجوٗہات چھِ آسان سانٮ۪ن گرن اندر، ییٚلہِ أسۍ پننٮ۪ن نظرن ہٕنٛز حفاظت چھِ کران کِہیٖنۍ۔ یہِ تہِ چھُ اکھ وجوٗہات بنان۔ قرآنس منٛز چھُ سورہ نورس اندر اللہ تعالیٰ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو، قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم۔ گۄڈٕنیتھ چھُ حُکُم گژھان مُسلمان مردن، زنانن چھُنہٕ گژھان۔ اے مُسلمان مردو، ییٚلہِ تُہۍ وتہِ ٲسِو پکان، پننہِ چشمن ٲسۍزیو کیٛاہ تھاوان؟ بۄن کُن ٲسۍزیو تھاوان۔ پننہِ نظرٕ ٲسۍزیو بۄن کُن تھاوان۔ گۄڈٕنیتھ چھُ مُسلمان مردن گژھان یہِ حُکُم۔ پتہٕ چھُ گژھان کٕمن؟ زنانن حُکُم، کورٮ۪ن گژھان حُکُم۔ ییٚلہِ تُہۍ وتہِ ٲسِو پکان، پننہِ نظرٕ ٲسۍزیو کیٛاہ تھاوان؟ بۄن کُن۔ بدکٲری ہُنٛد آغاز چھُ گژھان نظرو سۭتۍ اور انتہا چھُ اَمہِ سۭتۍ گژھان بدکٲری شرم گاہ سۭتۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، نظرٕ تہِ چھِ کران زِنا۔ یُس یہِ نظر چھِ، یہِ تہِ چھِ زِنا کران، ییٚلہِ غٲر محرمس کُن چھِ وٕچھان۔ ییٚلہِ یہِ نظر چھِ ترٛاوان، یہِ چھُ کٲنٛسہِ چیٖزس پسنٛد کران، کٲنٛسہِ کورِ، کٲنٛسہِ لٔڑکس کران پسنٛد، پتہٕ کیٛاہ چھِ یہِ کران؟ پتہٕ چھِ بے چین گژھان، پتہٕ چھِ تصور کران، وۄنۍ کِتھ پٲٹھۍ کرن بہٕ یہِ حٲصِل؟ گوٚو، اَمِچ ابتدا چھِ گژھان کَمہِ سۭتۍ؟ نظرو سۭتۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، نظرٕ تہِ چھِ زِنا کران، زبان تہِ چھِ زِنا کران، ییٚلہِ فحش بکہِ، قدم تہِ چھِ زِنا کران، ییٚلہِ یہِ زِناہَس کُن پکہِ۔ گوٚو، یِم سٲلِم چیٖز چھِ، اَمیُک چھُ اَسہِ تھاوُن خاص خیال۔ ییٚلہِ أسۍ وٕچھان چھِ، اَکھ زٔنۍ چھِ آسان خانٛدارَس سۭتۍ پَکان، اگر أمِس خانٛدار چھُ وٕچھان غٲر محرمَس کُن، أمِس چھُنہٕ برداشت چھِ گژھان۔ أکِس زَنہِ چھُ آسان خانٛدار سۭتۍ، اگر أمۍ سُنٛد خانٛدار وٕچھِ بدل کُن کُن، أمِس چھُنہٕ خانٛدارَس سۭتۍ برداشت گژھان۔ اللہ تعالیٰ ہَس کِتھ پٲٹھۍ گژھِ برداشت؟ أمۍ سُنٛد مومِن بنٛدٕ وٕچھِ کٔمِس؟ غٲر محرمَن کُن۔ قرآن چھُ ییٚتٮ۪ن کران حُکُم، ییٚلہِ تہِ تُہۍ پکان ٲسِو، پننہِ چشمن ٲسۍزیو تھاوان کیٛاہ؟ بۄن کُن۔ نظر یُس چھُ یِوان، علماء کرام لیکھان، یہِ چھُ شیطان سٕنٛدیو تیٖرو منٛز اکھ تیٖر۔ نظر، بد نظر ترٛاوٕنۍ کٲنٛسہِ کُن، یہِ کیٛاہ چھِ؟ شیطان سٕنٛدیو تیٖرو منٛز اکھ تیٖر۔ اگرے کٲنٛسہِ أچھن اللہ تعالیٰ دِیِن نجات، أمِس گژھِ گاش أچھن، پتہٕ وَنہِ أمِس ڈاکٹر، دَپٮ۪س، ژےٚ چھُے اَکوے علاج، سُہ علاج چھُ غٲر محرمس کُن چھُنہٕ وٕچھُن، یہِ کِتھ پٲٹھۍ کرِ پرہیز اَتھ؟ مگر اللہ تعالیٰ چھُ أمِس وَنان کہِ یہِ چھُ زِناہَس قریٖب گژھان، یہِ نظرا، ییٚلہِ ژٕ وَتہِ اوسُکھ پَکان، نظر ٲسۍ زِ تھاوان کیٛاہ؟ بۄن کُن۔ بیٚیہِ چھُ آز کو ایجوکیشن۔ آز چھُ ضروٗری أسۍ کَرو پنٛنٮ۪ن گَرَن ہٕنٛز تربیت، پنٛنٮ۪ن کورٮ۪ن، پنٛنٮ۪ن لٔڑکَن، ییٚلہِ تہِ کلاس روٗمَس منٛز یِیِو، پنٛنہِ چشمہٕ ٲسۍزیو کیٛاہ تھاوان؟ بۄن کُن ٲسۍزیو تھاوان۔ یہِ چھُ زِناہَس قریٖب نِنہٕ واجیٚنۍ یہِ اَکھ کٲم۔ شیٚیِم چیٖز یُس چھُ، سُہ چھُ یہِ کہِ ییٚلہِ اَسہِ خانٛدر چھُ آسان، خانٛدرَس منٛز ییٚلہِ سٲنۍ جوان چھِ آسان، سانہِ کورِ چھِ آسان، یِم چھِ آسان أکسٕے ٹٮ۪نٛٹَس منٛز۔ پَتہٕ یُس یہِ گَرُک خانٛدار چھُ آسان، ییٚمہِ سٕنٛدِس گَرَس منٛز خانٛدار چھُ آسان، یہِ چھُ آسان ٹٮ۪نٛٹَس منٛز یِمَن یَکجاہ تھٲوِتھ، اَمہِ پوٚتُس چھُ گٮ۪وَن وول اَتہِ لاگان۔ پَتہٕ چھِ آسان اَتہِ تِم لانٛژھ پانٛژھ شےٚ گٮ۪وان تہِ۔ گٮ۪وَن وٲلۍ چھِ آسان تار گٮ۪وان، یِم چھِ آسان تِم رِکاڈ تہٕ تِم گٮ۪وان اَتھ منٛز، ہُمَن چھُ جوش اُبران۔ یہِ چھُ شیٚیِم وجہ اَتھ آسان۔ شیطانَس چھِ آسان دۄن چیٖزَن ہٕنٛز ضروٗرت۔ اَکھ گژھِ أمِس آسُن میوٗزِک، بیٚیہِ گژھِ مرد و زَن آسٕنۍ یَکجاہ۔ بَس پَتہٕ چھُ آسان شیطان اَتٮ۪ن رقص کران۔ تَوَے اوس شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ فرمان، دَپان، ییٚتٮ۪ن ڈَف تہٕ رباب رَزان آسہِ ہے، تَتٮ۪ن شیطان پانَے نَژان آسہِ ہے کران۔ تہِ آسان کران، یہِ نہٕ آسہِ پَزان، تَوَے سۄے بَلاے سوزان آسہِ۔ یُس سۄ بَلاے چھِ آسہِ اَسہِ پٮ۪ٹھ، یہِ چھِ یِہوٚے بَلاے۔ ییٚلہِ اَتہِ آسان مرد و زَن چھِ آسان یَکجاہ، یِم کیٛاہ چھِ کران؟ یِہٕنٛز نظرٕ چھِ اَکھ أکِس سۭتۍ رَلان۔ أتی چھِ گژھان زِنہٕچ آغاز، رِلیشنُک شروٗعات چھِ گژھان أتھی۔ پَتہٕ چھِ یِم وارٕ وارٕ اَکھ أکِس کلوز یِوان۔ یہِ چھُ آسان شیٚیِم اَمیُک وجوٗہات۔ اور یِم گۄناہ چھِ آسان سٲلِم أمِس صاحبِ خانٛدارَس۔ یہِ صاحبِ خانٛدار چھِ اَتٮ۪ن وَنان، مولوی صٲب، آز حظ چھُ اَکھ دۄہ، مٲنٛزِ رٲژ ہُنٛد دۄہ، آز چھُ ییٚنہِ والٮ۪ن دۄہ، آز دیٖتو اِجازت۔ زہر تہِ چھُ آسان اَکھ رَس، یہِ چھُنہٕ زیادٕ آسان کِلوٗ پٮ۪ٹھ پٮ۪وان کھیوٚن، یہِ چھُ اَکھ رَس پٮ۪وان کھیٚنۍ۔ بیٚیہِ چھُ گَرُک خانٛدار اَتٮ۪ن وَنان، اَتَس ماس چھِ وَنان، ویٖڈیو وول گژھِ پھلٲنۍ آسُن، یہِ چھُ یہِ تہِ مانان، دَپان، آز کَرُن ناراض۔ پۄپھ چھِ وَنان، نہ، گٮ۪وَن وول گژھِ پھلٲنۍ آسُن، یہِ چھُنہٕ أمِس تہِ ناراض کَران۔ ماس تہِ چھِ وَنان، دَپان چھُس، ٹٮ۪نٛٹ وول گژھِ پھلٲنۍ آسُن، أمِس چھِ واریاہ ٹَنَل چھِ أمِس بٔڑ بار، أمِس چھُ اَصٕل ٹٮ۪نٛٹ، یہِ چھُ أمۍ سُنٛد تہِ مانان۔ مگر اگر یہِ ناراض چھُ کَران، سُہ چھُ کَران خۄداے تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم۔ خانٛدر ہیٚکہِ نہٕ پٔرِتھ، یہِ ہیٚکہِ نہٕ سکسیسفُل تہٕ کامیاب گٔژھِتھ کینٛہہ، یَتھ منٛز ناراض آسہِ خۄداے تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ یہِ چھُ اَکھ شیٚیِم چیٖز آسان کہِ گَرَن اَندَر ییٚلہِ أسۍ خانٛدر چھُ آسان، یِمَن خانٛدرَن منٛز چھِنہٕ أسۍ یِمَن چیٖزَن ہُنٛد اہتمام کَران۔ ییٚلہِ مرد و زَن چھِ آسان یَکجاہ، آٹومیٹِکلی چھِ پَتہٕ تِم سٲنۍ جوان یِوان کَتھ منٛز؟ رِلیشنَس منٛز۔ نمبر 7، تقلیٖد کَرٕنۍ۔ أسۍ چھِ تِمَن، سون جوان، سون مرد، سٲنۍ زٔنۍ، یہِ چھِ تِمَن ہٕنٛز تقلیٖد کَران، تِمَن ہیٖروَن ہٕنٛز۔ تِمَن ہیٖروَن ہٕنٛز تقلیٖد کَران، یِم سور چھِ کھٮ۪وان، یِم شراب چھِ چٮ۪وان، یہِ چھِ آسان یِمنٕے ہٕنٛز تقلیٖد کَران۔ تَمہِ کِس نتیٖجَس منٛز فِلمہِ سٹارَن ہٕنٛز ییٚلہِ أسۍ تقلیٖد کٔر، أسۍ چھِ آٹومیٹِکلی پَتہٕ اَتھ گۄناہَن منٛز گِرفتار گژھان، اَتھ غٲر محرمَس سۭتۍ۔ یَتھ علامہ اقبال اوس فرماوان کہِ تیری تہذیب اپنی خنجر سے خودکشی کرے گی۔ ییٚلہِ أمۍ ہیٖرو بَنٲے یوٗرپٕکۍ، آٹومیٹِکلی چھِ رِلیشنَس منٛز یِوان۔ یوٗرپُک تَتہِ چھُ طرزِ زندگی چھُ یِہوٚے، we are living together but we are not married۔ أسۍ وۄتھو، بیٚہمو، یَکجاہ پارکَن منٛز پھیرو، کٕلبَن منٛز پھیرو، مگر خانٛدر کَرو نہٕ۔ تَتیُک چھُ یِہوٚے۔ تِمَن ہِنٛز سوسایٹی، تِہُنٛد معاشرٕ چھُ یِہوٚے۔ تِمَن چھُ گۄڈٕنٮ۪تھ 3-4 ؤری لَگان یَتھ پٮ۪ٹھ تحقیٖق کَرنَس کہِ مےٚ کُس چھُ مول۔ ییٚلہِ تَتہِ بَچہِ زیٚیہِ، 3-4 ؤری چھِ تٔمِس یوٗرپَس منٛز لَگان گۄڈٕنٮ۪تھ وٕچھنَس مےٚ کُس مول چھُ۔ ییٚلہِ أسۍ تقلیٖد چھِ کَران یِمَن ہِنٛز، تَمہِ کِس نتیٖجَس منٛز چھِ گژھان کٲم کہِ یِم سون مول، یہِ سون نیٚچوٗ یا سون یہِ بوے یا سٲنۍ یہِ کوٗر، سٲنۍ بیٚنہِ، یہِ چھِ کَتھ منٛز یِوان؟ رِلیشنَس منٛز، ییٚلہِ تقلیٖد چھِ کَران یِمَن ہِنٛز۔ نمبر 8، ییٚلہِ وقت چھُ خٲلی آسان، ییٚلہِ سٲنِس جوانَس وقت خٲلی اوس، أمِس چھُ آسان وقت واریاہ، یہِ چھُ وَنان، یہِ وقت کَتھ منٛز کَرٕ بہٕ صرف؟ پَتہٕ چھُ یہِ أتھۍ غٲر محرم سٕنٛز محبتَس منٛز یِوان، یہِ چھُ پَنُن وقت کَران کَتھ منٛز؟ أتھۍ منٛز صرف۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، لا تزال قدما ابن آدم حتى يسأل عن خمس۔ قیامتٕکۍ دۄہ وۄتھِ نہٕ أکِس جوان سٕنٛز، أکِس مُسلمان سٕنٛز قدم توٚتَس تامَتھ کِہیٖنۍ، یوٚتَس تامَتھ سُہ پانٛژَن سوالَن جواب دِیہِ۔ تَتھ منٛز آسٮ۪س وقت۔ جوانَس یہِ خاص طور پر پرٛژھنہٕ، یُس یہِ جوٲنی چھِ، یہِ کَتھ منٛز کٔرٕتھ صرف؟ مالٕے اوٚنُتھ، یہِ کَتہِ اوٚنُتھ؟ کَتھ منٛز کوٚرُتھ خرٕچ؟ اَکھ آسہِ یہِ تہِ کہِ وقتَس مُتعلِق یہِ پرٛژھنہٕ۔ سٲنِس جوانَس چھُ آسان واریاہ وقت وَتَن پٮ۪ٹھ، سڑکَن پٮ۪ٹھ بِہِتھ۔ قرآن ہیٚچھِ ہا یہِ، رسول اللہ سُنٛد دیٖن ہیٚچھِ ہا، سیٖرت پَرِ ہا، یہِ قرآن شریٖف ہیٚچھِ ہا پَرُن، اَمیُک ترجمہٕ پَرِ ہا، نہ۔ یہِ چھُ وقت کَران صرف تِمَن فضوٗل کامٮ۪ن پٮ۪ٹھ۔ یہِ چھُ موبایل فونَس پٮ۪ٹھ پَنُن وقت ژھٕنان صرف کٔرِتھ۔ ییٚلہِ أمِس وقت چھُ آسان واریاہ، پَتہٕ کیٛاہ چھُ یہِ کَران؟ یہِ چھُ بیٚکہِ سٕنٛدِس رِلیشنَس منٛز یِوان۔ یہِ اوس سٔتِم چیٖز کہِ ییٚلہِ أمِس وقت چھُ واریاہ آسان۔ سورہ منافقونَس منٛز اللہ تعالیٰ فرماوان، ییٚلہِ ہسا قیامت واتہِ، قیامتُک دۄہ وَنہِ اَکھ شخص، یہِ کَرِ عرض، پاک پروردگارا، لولا اخرتنی الی اجل قریب فاصدق واکن من الصالحین۔ یہِ وَنہِ، پاک پروردگارا، وۄنۍ دِتہٕ مےٚ تھوڑا مۄہلت، یُس یہِ قیامت لٔج، وۄنۍ دِتہٕ مےٚ تھوڑا مۄہلت، بہٕ گژھٕ ہا بیٚیہِ دُنیاہَس منٛز، پَتہٕ کَرٕ ہا بہٕ فاصدق واکن من الصالحین، بہٕ کَرٕ ہا صدقہٕ، بہٕ بَنہٕ ہا نیک لُکو منٛز۔ اللہ تعالیٰ فرمان، لن یؤخر اللہ نفسا اذا جاء اجلها واللہ خبیر بما تعملون۔ اللہ تعالیٰ فرمان، ییٚلہِ موت چھُ کٲنٛسہِ واتان، اَکھ سیکنڈ تہِ چھَنہٕ فرصت میلان پَتہٕ کِہیٖنۍ۔ أمِس چھَنہٕ اَکھ سیکنڈ تہِ میلان فرصت۔ گوٚو یُس یہِ وقت چھُ، یہِ وقت ییٚلہِ أمِس چھُ آسان واریاہ، یہِ چھُ یہِ وقت ژھٕنان صرف کٔرِتھ یِمنٕے غٲر محرم یِمَن کامٮ۪ن منٛز ژھٕنان وقت۔ وقتَس مُتعلِق چھُ فرماونہٕ یِوان، الوقت کالسیف۔ وقت یُس چھُ، یہِ چھِ تلوار۔ تلوار چھِ ژَٹان، یِتھَے پٲٹھۍ چھِ یہِ سانہِ زندگی ژھٕنان ژٔٹِتھ۔ اِنسان چھُ ماینَسَس منٛز، یہِ چھُنہٕ پٕلسَس منٛز یِوان۔ ییٚلہِ یہِ دُنیاہَس منٛز آو، أمِس کیٛاہ چھُ وۄنۍ گژھان؟ أمِس چھِ زندگی ہِنٛدۍ دۄہ گَٹان، أمِس چھُنہٕ ہُرٮ۪ر گژھان اَتھٕ، یہِ چھُ ماینَسَس منٛز، أمِس چھُ اَکھ اَکھ دۄہ وَسان زندگی۔ ییٚلہِ أمِس وقت چھُ واریاہ آسان، یہِ چھُ یہِ وقت ژھٕنان پَتہٕ أتھۍ منٛز صرف کٔرِتھ۔ نمبر 9، سانٮ۪ن گَرَن اَندَر ییٚلہِ نہٕ سانہِ ماجہِ بیٚنہِ لِباس چھِ تیُتھ لاگان کینٛہہ، ییٚلہِ نہٕ پَردُک اہتمام چھُ یِوان کَرنہٕ کینٛہہ، آٹومیٹِکلی أمِس چھُ کانٛہہ پَسنٛد کَران اور اَمہِ کِس نتیٖجَس منٛز یِم چھِ رِلیشنَس منٛز یِوان۔ یہِ چھُ بیٛاکھ اَکھ وجوٗہات آسان۔ ییٚلہِ یہِ زیب و زیٖنت کَرِ اَمہِ آیہِ، حضرت یوٗسفَس چھِ وَنان زُلیخا، ہیت لک، وَل سا مےٚ کُن۔ سٲنۍ موج، سٲنۍ بیٚنہِ، ییٚلہِ أمِس کُنہِ جایہِ خانٛدرَس پٮ۪ٹھ چھُ آسان گژھُن، نِکہٕ کِس اَتھ موقعَس پٮ۪ٹھ، دعوتَس پٮ۪ٹھ چھُ آسان گژھُن، یہِ چھِ بَناو سِنگار یوٗتاہ کَران، زَن چھُ باسان أمِس یِہوٚے چھِ مہرِنۍ، أمِسٕے چھُ اَتہِ نِکاح کَرُن۔ ہا، یہِ ہیٚکہِ بَناو سِنگار کٔرِتھ، مگر کٔمۍ سٕے خٲطرٕ؟ خانٛدار سٕے خٲطرٕ۔ مگر تٔمۍ سٕے خٲطرٕ چھُ أمِس ٹایم آسان۔ یہِ چھِ بَناو سِنگار کَران خانٛدرَس پٮ۪ٹھ، مگر کٕمَن ہِنٛدِ خٲطرٕ؟ غٲر محرمَن ہِنٛدِ خٲطرٕ۔ أمِس اوس قرآن وَنان، ژٕ کٔرۍ زِ زیب و زیٖنت کٔمۍ سٕے خٲطرٕ؟ خانٛدار سٕنٛدِ خٲطرٕ۔ قرآنَس منٛز اللہ تعالیٰ فرماوان، یا ایھا النبی قل لازواجک و بناتک و نساء المؤمنین یدنین علیہن من جلابیبہن۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو پنٛنٮ۪ن ازواج مطہراتن، بیٚیہِ پنٛنٮ۪ن کورٮ۪ن دۄخترن فرمٲیِو، و نساء المؤمنین، بیٚیہِ تمام مومن خاتوٗنن، یدنین علیہن من جلابیبہن، تِم ترٛاوَن اکھ ژادر پانس پٮ۪ٹھ۔ مفسرین کرام لیکھان، دپان، عام طور پر چھِنہ أسۍ تہِ ونان ییٚتہِ سٲنِس معاشرس منٛز ونان، ہے، جلباب کتہِ چھُ، ذِکر کتہِ چھُ قرآنس منٛز؟ اللہ تعالیٰ چھُ ونان، من جلابیبہن۔ جلبابُک ذِکر چھُ کتھ منٛز؟ قرآنس منٛز، سورہ نوٗرس منٛز اللہ تعالیٰ فرمان۔ جلاب چھُ ونان بٔڑِ عربیس منٛز بجہِ أکِس ژادرِ۔ اِدناوُن گوٚو لِپٹناو، پیٚٹھۍ ترٛاوٕنۍ۔ پَتہٕ ییٚتہِ اللہَس پٮ۪ٹھ یی نا، اللہ سِنہَس پٮ۪ٹھ، تَمیُک مطلب گوٚو ہیٚرِ پٮ۪ٹھ بۄن تام ترٛاوٕنۍ کُنی ژادر۔ قرآن چھُ وَنان کہِ یِمَن ؤنۍزیو کیٛاہ؟ من جلابیب، پَنُن پان تھٲیزیو کیٛاہ؟ ژوٗرِ، ییٚلہِ نٮ۪بر پیٚیہِ نیرُن۔ ژٕ چھُکھ پوش کران شو مارکیٹس منٛز، پتہٕ چھُکھ وَنان لوٗکن، "اَتھ کُن مہٕ وٕچھِو۔" ییٚلہِ ژٕ شو کوٚرُتھ یہِ کانٛہہ چیٖز، لُکھ وٕچھن اَتھ کُن۔ مرد ما لاگن بُرقہٕ؟ بُرقُک حُکُم کَمن چھُ؟ یہِ چھُ خاندارنٮ۪ن آمُت دِنہٕ، زنانن آمُت دِنہٕ، کورٮ۪ن آمُت دِنہٕ۔ ییٚلہِ تُہۍ گرِ آسِو نٮ۪بر نیران، پردس منٛز ٲسِو نیران۔ سُہ چھُ پتہٕ سٲنۍ کوٗر، سٲنۍ بیٚنہِ چھِ وَنان پتہٕ مردس، "ہے، ژٕ کیٛاہ کُن مےٚ وٕچھان؟" مرد ما لاگہِ بُرقہٕ؟ بُرقہٕ کٔمِس چھُ لاگُن؟ زَنہِ چھُ لاگُن۔ اللہ تعالیٰ فرمان، پیغمبر کریم صلی اللہ علیہ وسلم پننٮ۪ن ازواجن فرمٲے، پننٮ۪ن کورٮ۪ن ؤنِو، ییٚلہِ تُہۍ نٮ۪بر ٲسِو نیران، پتہٕ ٲسۍزیو کیٛاہ کران؟ پردس منٛز ٲسۍزیو نیران۔ سید مودودی رحمۃ اللہ علیہ فرمان، دَپان، اَتٮ۪ن چھُ ترٛٮ۪ن خاتوٗنن چھُ آمُت دِنہٕ پردُک حُکُم۔ نمبر 1، اکھ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز خاندارٮ۪ن، دوٚیِم زٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز دخترن، ترٛیٚیِم نساء المومنین، تمام مومن خاتوٗن۔ دَپان، وۄنۍ پَزِ أکِس کورِ وٕچھُن، بہٕ کَمن منٛز چھَس؟ بہٕ چھَسا یِمو منٛز یِوان کِنہٕ کِہیٖنۍ چھَس یِوان؟ یِمن جسمن پٮ۪ٹھ خواہشاتن ہٕنٛز حکوٗمت چھِنہ آسان، تِم چھِنہٕ گۄناہو نِش بچان کِہیٖنۍ۔ دُنیاہَس منٛز چھِ واریاہ کِتاب، واریاہ کِتاب چھِ، مگر غلاف چھِ یِوان کَتھ کرنہٕ؟ قرآن شریٖفَس۔ دُنیاہَس منٛز چھِ واریاہ خۄدا صٲبٕنۍ گَرٕ، مگر غلاف چھِ کَتھ یِوان کرنہٕ؟ خانہ کعبَس۔ دُنیاہَس منٛز چھِ واریاہ زَنہِ، واریاہ لٔڑکی، مگر پردٕ چھِ کران کٕم؟ یِم مومِن مُسلمان خاتوٗن آسان، یِم مُسلمان مومِن خاتوٗن آسان۔ بیٚیہِ چھِ آز وٕچھان أسۍ دَپان بے پردگی، دَپان یہِ چھُ ماڈٲرٕن دور، یہِ چھُنہٕ ماڈٲرٕن دور کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد عذاب۔ حضرت آدم تہٕ حضرت حوا علیہ الصلوۃ والسلام ییٚلہِ تِم جنتس منٛز ٲسۍ نا، اللہ تعالیٰ ہن ؤنِن تِمے کہِ لا تقربا هذه الشجرة، یتھ کُلِس گٔژھِو نزدیٖک، نزدیٖک گژھُن گوٚو امیُک پھل کھیٚزیو نہٕ کینٛہہ۔ ییٚلہِ تِم کھٮ۪وان چھِ، گۄڈٕنیُک چیٖز کیٛاہ چھُ گژھان؟ جنتُک لباس چھُ وسان بۄن۔ کیٛاہ توٚر اَمہِ تَل فِکرِ؟ گوٚو ییٚلہِ اللہ تعالیٰ ناراض چھُ گژھان، گۄڈٕنیتھ کیٛاہ چھُ کران؟ لباس چھُ سُہ والان۔ تَتھ قومَس، تَتھ سوسایٹی، تَتھ معاشرَس چھُ لباس ژھٕنان کٔڑِتھ نٮ۪بر۔ سُہ وٕچھِو تُہۍ سٲنِس معاشرَس اندر۔ ییٚلہِ سٲنۍ کوٗر، سٲنۍ بیٚنہِ لباس نٮ۪بر کَڑِ، زانُن گژھِ، یہِ چھَنہٕ ترقی، یہِ چھُ اللہ تعالیٰ سُنٛد کیٛاہ؟ یہِ چھُ عذاب۔ اگرے یہِ ماڈٲرٕن دور چھُ نا، تیٚلہِ چھُ سارنٕے کھۄتہٕ ماڈٲرٕن کُس؟ سُہ چھُ ہوٗن۔ سُہ چھُ بے پردٕ آسان، سُہ چھُ سارنٕے کھۄتہٕ زیادٕ ماڈٲرٕن۔ سُہ چھُ سارنٕے کھۄتہٕ زیادٕ ماڈٲرٕن۔ بیٚیہِ چھُ آز کو ایجوکیشن، آز چھِ لباسٕچ زیادٕ اہمیت۔ تُہۍ وٕچھِو، اوترٕ آو کورونا وایرس۔ کورونا وایرس گوٚو ژلان ژلان اَسہِ زٕ سبق دِتۍ تٔمۍ اَسہِ۔ زٕ سبق۔ نمبر 1، ییٚلہِ اکھ دُکاندار 3 رٮ۪تن دُکان بنٛد کرِ، یہِ ہیٚکہِ نٮ۪مازِ ٹایمس تہِ دُکان بنٛد کٔرِتھ، أڑِس گٲنٛٹس تہٕ گٲنٛٹس۔ ییٚلہِ 3 رٮ۪تن تہٕ 4 رٮ۪تن دُکان بنٛد کرِ، یہِ ہیٚکہِ دیٖن ہیٚچھنہٕ خٲطرٕ تہِ دُکان بنٛد کٔرِتھ۔ یہِ اوس گۄڈٕنیُک سبق۔ دوٚیِم سبق اوس کورونا وایرسُک۔ ییٚلہِ سٲنۍ موج، سٲنۍ بیٚنہِ، چاہے سۄ 50 ؤرِش ٲس، 100 ؤرِش ٲس، 10 ؤرِش ٲس، ییٚلہِ ماسکہِ منٛز تہِ پنٕنۍ زندگی گُزارِ، پردس منٛز تہِ ہیٚکہِ پنٕنۍ زندگی گُزٲرِتھ۔ یِم ٲسۍ زٕ سبق، یِم اَسہِ کورونا وایرسن دِتۍ اتھ منٛز۔ ییٚلہِ سردی چھِ یِوان، سانہِ ماجہِ بیٚنہِ کِتھ پٲٹھۍ چھِ پردُک اہتمام کران؟ مگر قرآنُک حُکُم چھُ، ییٚلہِ تُہۍ گرِ ٲسِو نیران، تُہۍ ٲسۍزیو پردس منٛز نیران۔ عام طور پر چھِ یِوان اعتراض کرنہٕ، ہتس بہٕ حظ چھَس ترٛٮ۪ن تہٕ ژۄن ماجن ہٕنٛز، مےٚ چھِ ترٛےٚ ژور بچہِ چھِ مےٚ، بہٕ چھَس أہٕنٛز موج، وۄنۍ چھِ مےٚ پردٕچ ضروٗرت؟ نہ، پردٕچ ضروٗرت چھِ ہر کٲنٛسہِ۔ یہِ گژھِ یاد تھاوُن، یہِ لوگ ہر اس گرے ہوئے چیز کو اٹھاتے، یُس سڑکہِ پٮ۪ٹھ آسہِ پتھر پیوٚمُت۔ تِمن چھُنہٕ اتھ سۭتۍ آسان اعتبار، أمِس چھا ژور بچہِ، تِمن چھِ پنٕنۍ خواہشات پوٗرٕ کران۔ بیٚیہِ چھُ عام یِوان اعتراض یہِ تہِ کرنہٕ کہِ ہے بہٕ حظ چھَس، عام چھُ یِوان یہِ تہِ اعتراض کرنہٕ، ہے میٲنِس گرس اندر کہِ مےٚ چھِ ترٛےٚ ژور بچہِ، مےٚ یہِ تہِ چھُ یِوان اعتراض کرنہٕ۔ دِلس ہے پردٕ گژھِ آسُن کتھ؟ دِلس گژھِ آسُن پردٕ، بُتھِس چھُنہٕ پردٕچ ضروٗرت۔ حضرت عائشہ رضی اللہ عنہا، تٔمِس اوسا دِلُک پردٕ؟ حضرت فاطمۃ الزہرا، تٔمۍ سٕنٛدِ کھۄتہٕ اوسا سانہِ ماجہِ دِل صاف؟ مگر تَمہِ پوٚتُس تہِ کیٛاہ چھِ تِم نیران؟ پردس منٛز۔ تِم اوسا دِل صاف؟ تَمہِ پوٚتُس تِم پردس منٛز نیران۔ بخاری حدیث مبارک چھُ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ اُمہِ سلمہ تہٕ میمونہ رضی اللہ تعالیٰ، یِم آسہٕ ازواج مطہرات رسول اللہ صلی اللہ علیہ وسلم۔ یِم فرماوان کہِ اُمہِ مکتوم رضی اللہ تعالیٰ عنہا اَکہِ دۄہ آو سٲنِس کَتھ منٛز؟ حجرے پاکس اندر۔ اُمہِ مکتوم چھو تۄہہِ پتہ، یہِ چھُ جلیل القدر صحابی۔ أمِس متعلق ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم أمِس کُن توجہ چھُنہٕ دِوان کِہیٖنۍ، سورہ عبس وتولیٰ چھُ أتھۍ منٛز تناظرس منٛز وسان۔ یعنی اللہ تعالیٰ چھُ فرمان، یا رسول، تۄہہِ کیٛازِ دیُت نہٕ أمِس کُن توجہ کِہیٖنۍ؟ تُہۍ وٕچھِو، یہِ کوٗتاہ ٹوٹھ بنٛدٕ اوس اللہ تعالیٰ سُنٛد۔ یہِ چھُ آسان کَتھ منٛز؟ حجرے پاکس منٛز۔ اَمہِ پوٚتُس چھِ حضرت میمونہ تہٕ حضرت اُمہِ سلمہ رضی اللہ تعالیٰ عنہا، یِم چھِنہٕ پردس منٛز آسان کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ یِمن وَنان، تُہۍ کٔرِو أمِس نِش کیٛاہ؟ أمِس نِش کٔرِو پردٕ۔ یِم چھِ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُنہٕ اعمیٰ، أمِس چھُنہٕ أچھن گاش، یہِ اوس اعمیٰ صحابی۔ پیغمبر کریم صلی اللہ علیہ وسلم چھُ تِمن جواب دِوان، دَپان چھُکھ، أمِس چھُنہٕ گاش کِہیٖنۍ، مگر تۄہہِ چھُو گاش۔ یہِ چھُ اعمیٰ، مگر تُہۍ چھِو نہٕ اعمیٰ، لہذا أمِس نِش کیٛاہ کٔرِو؟ اعمیٰہَس نِش تہِ کٔرِو کیٛاہ؟ پردٕ۔ یا بیٚکِس حدیث پاکس منٛز وٕچھِو، اُمہِ خلاد ٲس اکھ خاتوٗن، یۄس صحابیات، أمۍ اوس نیٚچوٗ سوٗزمُت رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ قیادتس منٛز جنگ کرنہٕ خٲطرٕ۔ أمِس گوٚو یہِ نیٚچوٗ اتھ جنگس منٛز شہیٖد۔ یہِ آیہِ وۄنۍ رسول اللہ صلی اللہ علیہ وسلمس یہِ وننہٕ کہِ میون نیٚچوٗ چھا زِندَے کِنہٕ سُہ گوٚوا غازی بنیووا کِنہٕ سُہ گوٚو شہیٖد۔ صحابی چھِ کران عرض، دپان، مگر اسہِ ہسا وٕچھ یہِ پردس منٛز۔ ییٚلہِ رسول اللہ صٲبن نِش آے، صحابی لٔگۍ أمِس عرض کرنہِ، یہِ وٕچھ رسول اللہ صٲبن ووٚنُس، میون نیٚچوٗ گوٚوا شہیٖد کِنہٕ سُہ چھُ زِندَے؟ أمِس پَزِ صحابی وَنُن، ہے، ژےٚ گوٚے نیٚچوٗ شہیٖد، ژٕ چھُکھ پردس منٛز؟ یہِ چھُ تاریٖخی جواب یِمن دِوان اَمہِ ساتہٕ۔ دَپان چھُکھ، میون نیٚچوٗ، میٲنِس نیٚچوِس درٛاو جنازٕ، مگر میٲنِس پردس درٛاو نہٕ وُنہِ جنازٕ، میٲنِس پردس درٛاو نہٕ وُنہِ جنازٕ کینٛہہ۔ تُہۍ چھِو سٲنِس معاشرس منٛز، ییٚلہِ اَسہِ خانٛدر چھُ آسان، پردُک حساب کیٛاہ چھُ آسان؟ پتہٕ ییٚلہِ کٲنٛسہِ مول یا بوے کانٛہہ مَرِ، پتہٕ وٕچھِو تُہۍ، زٔنۍ چھِ اکھ فراکس تہِ چاکھ دِوان، مَس کڑان، بُتھِ بُتھِ دِوان، پردُک چھُنہٕ تَتہِ اہتمام آسان۔ یہِ اوس نٔیِم چیٖز۔ اَتھ منٛز چھِ واریاہ چیٖز، بہرحال وٕنکیٚس چھُنہٕ ٹایم کینٛہہ۔ عورت تہٕ مردن ہٕنٛز خلوت اختیار کرٕنۍ یا گرن منٛز غٲر محرمن ہُنٛد یُن، بیٚیہِ نیک لُکن ہٕنٛز صحبت اختیار نہ کرٕنۍ۔ اللہ تعالیٰ سُنٛد چھُ دعا، اللہ تعالیٰ دِنۍ بوزنس سۭتۍ عمل کرنُک توفیق۔ پاک پروردگار۔